تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. زبردست کرا مطلب طرف تعجب وقت دائم طرف پتہ مطلب ناپسندیدگی ہند اظہار جو خلاف سنت یوتہ زیادہ تو کیا چیز چیز کرا بہرحال وہ بنے اس پنن زن مجبوری یا چونکہ اس عام پٹ بنن یہ اچھن یہ تو علمی ماحول وغیرہ یہ مود یہ مو چیز اس چن جسٹیفائی گسان یہ یوتہ کرن کیا تو پر کوشش کریں کہ گوس مختصر سے مختصر گسن زن سنت تو طریقہ چھو اس کرو دو رب اس کرو اپ دین اس رت رت کو رت کر نو توفیق بنیادی اس اتھ منز میں کات کریں چھ سو یہ چیز کہ اصلی زن علم زن اسلام اس منز ہیچنو کیا ہیچناو نو طریقہ سو اصلی علمی مجلس کور میں اوے عرض ایتنس ہم زن مختلف موقع پہ گسان مسجدن مز ادارن مز تم مز اگر اس بہن ول آو دین سمجھن ول آو تیل جمعہ صرف ات پہ تھی وچو اوتام بوزو یہ نصیحت تھوڑا اک یاد دہانی تو بس اصلی جمعہ خطبہ یہ مگر چونکہ سن حالات کیا تہ سارے پتہ تو اللہ تعالیٰ کر سان حالن پہ رحم ون اس یہند کلام اتنس اس دون خطبن پہ مشتمل ات پہ کہ سنت چھ ات اندر اس زن گڈن خطبہ یہند اس سہ کورمو ہم اللہ تعالیٰ سندو تعریفو ستی آغاز ات پہ کہ عادت مبارک اس رسول اکرم صلی اللہ علیہ وسلم ہند ام پتہ ہم زن شہادتین من اس ونان یعنی اللہ تعالیٰ سندی وحدانیت گواہی بی رسول صلی اللہ علیہ وسلم دی رسالت گواہی تمہ بعد کورمو حدیث مبارکس کن آغاز مز اشارہ اس زن حدیث قدسی صحیح البخاری اس اندر یت مز اللہ تعالیٰ فرماوان اخ بند مے نزدیک ات بس تمس نزدیک آغاز ات حدیث مبارکس من سانہ خاطر یہ پیغام کہ اس اک انسان یوتہ سو اللہ تعالیٰ کن رجوع کر اللہ تعالیٰ سنز رحمت اللہ تعالیٰ سنز رضا مندی تم کھوت کوت زیادہ تم سند خاطر آیتن آسان میسر آسان تو تر امس انسان سز کر کر جلدی سے جلدی رجوع اللہ تعالیٰ کن ام پتہ کرمو رسول اکرم صلی اللہ علیہ وسلم پہ درود ادا ات پہ زن کہ مسنون طریقہ چھ کہ رب سن حمدن ست گوس نبی اکرم صلی اللہ علیہ وسلم پہ درود گزارن یون ام پتہ کرمو آغاز یہ الحمد للہ علماء حقن ہند پریت زمانس من رودمت بالخصوص خطبہ جمعہ اندر اس زن نصیحت کرنے یوان چھ تمیک لب لبابی آسان اتق اللہ یعنی تو کھوزو اللہ تعالیٰ تو یہ ساروی کھت بڑ بار نصیحت حقیقت یہ زن پریت زمانس من علماء رود کر ام پتہ کرمو تھوڑا اس زن اللہ تعالیٰ کھوزن اصطلاحی طور ونان چھ تقوی پتہ کورک تم کن کیسن فوائدن کن تہ اشارہ تو ات ست کورک پتہ ات اللہ تعالیٰ سندس حکمس اس اللہ تعالیٰ فرمان اتق اللہ حق تقات کہ تھی کھوچو اللہ تعالیٰ سیت پہ تم سی کھوچن حق تو یہ کورمو پن کلام معیت یعنی اس زن فرماو اس کہ حاضرین یا تمام مسلمان یا تمام لوکن کہ اس پہ اللہ تعالیٰ سی کھوچن تو تر خطر دک دلیل آیت کریمہ کہ اللہ تعالیٰ اس حکم دیوان کہ اس گھس ات پہ تم سند حق تمہیں انداز گھس تو کھوچن ام پہ آئی تر حدیث مبارکس کن اس زن یہند اصل مضمون اس آز یت خطبس اندر اس تہ بوزو اس زن سنن ترمذی اس مز حدیث مبارک چھ یت مز رسول اکرم صلی اللہ علیہ وسلم نشان آو اک شخص اخ تم کر تم ز سوال تم اندر اس زن گوڈنک سوال اس کہ تھی ون تو مے کر تو مے بیان اعظم شیئن یدخل الناس الجنہ یعنی سہ کس بوڑ چیز چھ یم سہ لوک جنتس گسن یا اس زن تم جنتس واتن آئے ام پتہ کورک تر حدیث مبارکس مز کیا کور بیان رسول اکرم صلی اللہ علیہ وسلم تم فرما تقو اللہ و حسن الخلق تقو اللہ یعنی اللہ تعالیٰ کھوچن بے حسن الخلق یعنی رت اخلاق گو رسول صلی اللہ علیہ وسلم سے سوال کرنا آو کہ جنتس گھن کیو باعث وندر کس اک بوڑ بار باعث کس اک بوڑ بار سبب کس اک بوڑ بار ذریعہ تمو فرمو تر خطر ز صفت گھن امس انسانس اندر آسن اخ گو اللہ تعالیٰ سن خوف تقوا تو دم گو رت اخلاق ام پتہ کور ام شخصن اتھ سچن سوال کہ تھی کر تو تر چیزس متعلق بیان اس زن تھدس پیمانس پہ یا کثرتس مزن لوکن ہندس جہنمس گھنک وجہ بنا رب بچو سارے تمہیں عذاب نش رسول صلی اللہ علیہ وسلم فرمو جواب فرموک الفم والفرج الفم ونان اسس مراد زبان والفرج ونان شرم گاہس یم سات ات حدیث مبارکس پہ نظر تراو یمو کور پتہ آیت پور وضاحت ات یم چھ ٹور الفاظ یم رسول صلی اللہ علیہ وسلم بیان کر
ییٚلہِ تِمن جنتس گژھنُک بوٚڑ باعث پرٛژھنہٕ آو تِمو فرمو دۄن لفظن منٛز تقوی اللہ تہٕ حسن الخلق، یعنی اللہ تعالیٰ سُنٛد ڈر، اللہ تعالیٰ سُنٛد خوف، بیٚیہِ رٕتۍ اخلاق. ییٚلہِ تِمن پرٛژھنہٕ آو کہِ جہنمس گژھنُک بوٚڑ باعث، تِمو فرمو زبان تہٕ شرم گاہ. یِم ہسا چھِ زیادٕ باعث بنان لوٗکن نارِ جہنمس گژھنٕکۍ. اَمہِ پتہٕ چھِ أسۍ وٕچھان یُس زن یِمو گۄڈٕ کوٚر تقواہٕچ تعریٖف کہِ تقوا یُس أسۍ وَنان چھِ اللہ تعالیٰ سُنٛد خوف گوٚژھ آسُن یُس بنایہِ ہا أکِس اِنسانس جنتس لایق، تہٕ کٔر یِمو سۄے تعریٖف ییٚتنَسَن پیش کہِ تقوا گوٚو کیٛاہ، فرموکھ انتج الوقایتم بینک و بین النار بفعل المعمور و ترک المحظور، کہِ أسۍ گژھِ اللہ تعالیٰ پنٛنِس پانس بیٚیہِ نارِ جہنمس درمیان پردٕ حٲیِل کَرٕنۍ. تہٕ سُہ پردٕ کِتھ پٲٹھۍ گژھِ حٲیِل؟ سُہ گژھِ تیٚلہِ ییٚلہِ أسۍ یِم زَن احکام اَسہِ دِنہٕ آے تِمن ہٕنٛز کَرو أسۍ پیروی، بیٚیہِ یِم زَن اَسہِ منع یِمو چیٖزو نِش کَرنہٕ آے تِمو نِش کَرو أسۍ پرہیز. یہِ کوٚر یِمو یُس زَن رۄب سُنٛد حدیٖث مُبارکَس منٛز زَن گۄڈنیُک بیان اوس رسول صلی اللہ علیہ وسلم ہُنٛد کہِ تقوا، تقوا ہسا چھُ گۄڈنیُک تۄہہِ باعث تہٕ ذٔریعہٕ جنتس واتنُک، تہٕ تقوا گوٚو یی کہِ اَکھ اِنسان بَچاوِ پَنُن پان عذابہٕ نِش رۄب سٕنٛدٮ۪ن حُکمَن ہٕنٛدِ تعمیٖلہٕ سۭتۍ، بیٚیہِ رۄب سٕنٛدٮ۪و مناو نِش پرہیز کَرنہٕ سۭتۍ. اَمہِ پَتہٕ پوٚو یِمو یاد چوٗنٛکہِ رمضان مُبارک ووت پایے کمالَس، اَتھ اَندَر یۄس زَن اَسہِ پٮ۪ٹھ اَکھ اہم عبادت مَچٲو سُہ اوس روزٕ، مگر ییٚمہِ ساتہٕ تُہۍ تَتھ روزَن ہٕنٛدِس نِچوڑَس تہِ غور کٔرِو، تَتھ اَندَر چھُ اللہ تعالیٰ لاسٹَس فرمان لعلکم دوٚیِم کوٚرُکھ أتھۍ سۭتۍ وَتَقْتَرِبُونَ مِنَ اللّٰهِ، یعنی بیٚیہِ گٔژھِو اللہُ تعالیٰ سۭتۍ نزدیٖک. ظٲہِر کَتھ چھےٚ کہِ یہِ چھُ فٲیدٕ ییٚلہِ اَکھ اِنسان پٔزۍ پٲٹھۍ پنٛنِس نفسَس پاک کَرِ. پَتہٕ کوٚر یِمو بیٚیہِ تقوا کٮ۪ن فوایدَن کُن ہَنا اِشارٕ کہِ أکِس اِنسانَس کوٗتاہ چھِ تٔمۍ سٕنٛزِ زِندگی اَندَر اَمہِ تقوا سۭتۍ یَتھ أسۍ وَنو بہار یِوان. وۄنۍ اگر پَتہٕ أسۍ مۄختصر پٲٹھۍ وَنو أکِس اِنسانَس یہِ تقوا گوٚو کیٛاہ، تقوا گوٚو یہِ گوٚژھ حریٖث آسُن قُرآنِ کریٖم تہٕ بیٚیہِ سُنتہِ مُبارکَس پٮ۪ٹھ. قُرآنہِ یِم زٕ یِم زَن ہِدایتٕکۍ سانہِ خٲطرٕ مصدر چھِ، یِم گٔژھۍ أسۍ زیادٕ کھۄتہٕ زیادٕ ہیٚچھِنۍ، یِمَن پٮ۪ٹھ گٔژھۍ أسۍ زیادٕ عمل پیرا سَپدٕنۍ، یِہوٚے چھُ تقوا. پَتہٕ کوٚر یِمو قُرآنِ کریٖمٕکۍ بیٚیہِ تہِ کینٛہہ اَتھ منٛز اَسہِ برونٛٹھ کَنٮ۪تھ ہِدایات پیش کہِ تقواہٕکۍ فواید، یِمَن اَندَر کوٚر یِمو مطلب تذکِر یہِ فل جنت للمتقین، یعنی قُرآنِ مجیٖدَس منٛز چھُ اللہ تعالیٰ حالانکہِ چھُ واریاہَن جایَن یِتھ پٲٹھۍ تۄہہِ بوٗزمُت تہِ آسہِ یا پوٚرمُت تہِ آسہِ کہِ مُتقیٖنَن ہٕنٛدۍ یا تقواہٕکۍ فواید چھِ قُرآنِ مجیٖدَس منٛز تفصیٖلَن بیان کَرنہٕ آمٕتۍ. تِمو اَندَر کوٚر یِمو کینٛژَن کُن اِشارٕ، تَتھ اَندَر کوٚرُکھ اَکھ اِشارٕ کہِ جنت تہِ چھُ اللہ تعالیٰ فرماوان قُرآنِ کریٖمَس اَندَر، سُہ تہِ چھُ مُتقیٖنَن ہٕنٛدِ خٲطرٕ تھاونہٕ آمُت. قُرآنِ کریٖمَس مُتعلِق تہِ رۄب فرماوان ذٰلِکَ الکِتابُ لا رَیْبَ فِیہِ هُدًى لِّلْمُتَّقِیٖن، یہِ کِتاب یَتھ اَندَر نہٕ کٕہٕنۍ تہِ شَک چھُ، یہِ تہِ چھےٚ پَرہیزگارنٕے ہِنٛدِ خٲطرٕ. مگر پَتہٕ کوٚرُکھ تَتھ وضاحت کہِ پَرہیزگارَن ہٕنٛدۍ صِفات چھُ اللہ تعالیٰ سورت و بقرہَس منٛز، سورت و آلِ عمرانَس اَندَر یِم اللہ تعالیٰ صِفات بیان چھُ کَران، تِمَن منٛز چھُ نٮ۪ماز قایِم کَرُن، رۄبہٕ سٕنٛزِ وَتہِ اَندَر خرٕچ کَرُن. سورت آلِ عمرانَس اَندَر چھُ تِمَن اَندَر کہِ تِم چھِ مُشکِلاتَن اَندَر تہِ تہٕ آسٲنی اَندَر تہِ رۄبہٕ سٕنٛزِ وَتہِ اَندَر خرٕچ کَران. تَتھ سورت آلِ عمرانَس اَندَر چھُ پَرہیزگارَن ہٕنٛز یِتہِ نِشٲنی، وَلقادِمیٖن الغیظ، تِم چھِ آسان غُصہٕ ژاپَن وٲلۍ، تَتھ پٮ۪ٹھ قابوٗ کَرَن وٲلۍ، وَلعافیٖن عَنِ النَّاس، بیٚیہِ چھِ تِمَن لوٗکَن آسان درگُزر کَرَن وٲلۍ. تہٕ یِمَن اَتھ کُنَتھَن تہِ کوٚر یِمو اِشارٕ، یعنی أسۍ اگر یَژھان چھِ پَرہیزگار بَنُن تہٕ تیٚلہِ چھُ ضٔروٗری کہِ اَسہِ اَندَر گژھِ یِم رٕتۍ اخلاق آسٕنۍ، أسۍ گژھو نہٕ غُصہٕ کَرَن وٲلۍ آسٕنۍ، أسۍ گژھو نہٕ لَڑایہِ گٔرۍ آسٕنۍ یَتھ أسۍ وَنو. تہٕ اَمہِ پَتہٕ کوٚر یِمو بیٚیہِ پَتہٕ تقوا کِس اہمیت کِس بارَس منٛز رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن اخلاقَن ہُنٛد تذکِر، فرموکھ یعنی سانہِ خٲطرٕ کوٗتاہ چھُ ضٔروٗری تقوا سۭتۍ سۭتۍ رٕتۍ اخلاق، یُس زَن دوٚیِم سبب چھُ جنتَس گژھنُک، یُس زَن تۄہہِ روٗدوٕ یاد اِنشاء اللہ. زٕ سبب یِم تِمو بیان کٔرۍ، اَکھ کوٚرُکھ بیان تقوا اللہ، دوٚیِم کوٚرُکھ بیان رٕتۍ اخلاق، یِم چھِ بیٚیہِ پانہٕ ؤنۍ تہِ لازِمو ملزوٗم. اَکھ اِنسان کَتہِ بَنہِ تِتھ پٲٹھۍ توٚتامَتھ تقوا شعار یوٚتام تٔمِس منٛز رٕتۍ اخلاق آسَن؟ رٕتۍ اخلاق تہِ کیٛاہ چھِ یوٚتام نہٕ اِنسانَس منٛز تقوا آسہِ؟ اِسلیے پَتہٕ کوٚر یِمو تھوڑا دوٚیمِس لفظَس یُس زَن رٕتٮ۪ن اخلاقَن ہُنٛد تذکِرٕ، تَتھ منٛز کوٚر یِمو پَتہٕ بیان، تُہۍ وٕچھِو رسول اکرم صلی اللہ علیہ وسلم، تِمَن مُتعلِق چھِ اللہ تعالیٰ قُرآنِ کریٖمَس منٛز تِمَن تعریٖف کَران، فرماوان اِنَّكَ لَعَلَى خُلُقٍ عَظِيمٍ، کہِ تُہۍ چھُو اخلاقَن ہٕنٛدِس اعلیٰ مقامَس پٮ۪ٹھ فائز. تہٕ اَمہِ پَتہٕ رسول اکرم صلی اللہ علیہ وسلم آیہِ دِنہٕ مکارِمُ الاخلاق، یعنی رٕتۍ اخلاق.
وۄنۍ ییٚلہِ یہِ چھُ تیٚلہِ پَزِ اَسہِ ضروٗری مطلب تِم اخلاق گۄڈٕ زانٕنۍ پَتہٕ پانَس اَندَر اِختیار کَرنٕچ تہِ کوٗشِش کَرٕنۍ. پَتہٕ دِژ یِمو تِہنٛدیو اخلاقو اَندرٕ اَکھ مِثال اَکھ. سُہ دِژ یِمو مطلب یَتھ زَمانَس منٛز یِم زَن مُختلِف حقوٗقَن ہٕنٛز کَتھٕ چھِ چَلان دُنیاہَس منٛز, تہٕ اَمہِ پَتہٕ کوٚر یِمو اِشارٕ اَکھ کہِ سون نبی اکرم صلی اللہ علیہ وسلم تِم چھِ اَوَل یَتھ دُنیاہَس منٛز تِم یِمو حیوانَن ہٕنٛدٮ۪ن حقوٗقَن ہٕنٛز تہِ کلام کوٚر. یہِ ٲس اَکھ مِثال اَکھ یِہِنٛدِ طرفہٕ, یُس ذات حیوانَن ہٕنٛدٮ۪ن حقوٗقَن ہُنٛد تہِ کلام کَرَن تِم کوٗتاہ آسَن باقٕیَن لوٗکَن ہٕنٛدۍ یا باقٕیَن مخلوٗقاتَن خٲطرٕ مہربان. اَمہِ پَتہٕ دیُت یِمو اَتھ بارَس منٛز سُہ حدیٖث مُبارک یَتھ منٛز رسول صلی اللہ علیہ وسلم فرمو اِذا ذبح تُم فہ احسن الذبح و اِذا قتل تُم فہ احسن القتلہ, ییٚلہِ تۄہہِ مطلب جانوَر ذبح کَرُن آسہِ سُہ جانوَر گٔژھِو تُہۍ رٔتۍ پٲٹھۍ ذبح کَرُن. بٔلکہِ حدیٖث شریٖفَس منٛز چھُ آمُت کہِ یہِ شرٛاکھ تہِ گوٚژھ یہِ اِنسان ٹھیٖک تیز کَرُن یُتھ کہِ یُس زَن اگر یہِ مُنٛڈ ٲس شرٛاک اَمہِ سۭتۍ گژھِ أمِس حیوانَس تکلیٖف, یہِ مۄنٛجہِ شرٛاکہِ سۭتۍ ذبحَس تہِ آو اَتہِ نَسَن منع, یعنی یہِ طور فِکرِ, تہٕ یہِ گوٚژھ شرٛاک تَمہِ آیہِ آسٕنۍ یُتھ زَن أمِس کَم سے کَم أمِس حیوانَس تکلیٖف واتہِ. وۄنۍ ییٚلہِ یہِ یوٗتاہ تِم خیال تھاوَن وٲلۍ چھِ محمد الرسول اللہ صلی اللہ علیہ وسلم, أتھۍ سۭتۍ چھِ أسۍ پَتہٕ وٕچھان قُرآنِ کٔریٖمَس اَندَر تہِ تِہُنٛد بِالمومنیٖن رؤوف الرحیٖم, اَمہِ پَتہٕ چھِ أسۍ وٕچھان تِہٕنٛز نرمی تِہُنٛد تَوازو. تہٕ اَسہِ پَزِ, پَتہٕ اوس یِہُنٛد اَتھ پٮ۪ٹھ اَسہِ یہِ نصیٖحت کہِ اَسہِ پَزِ رسوٗلِ اکرم صلی اللہ علیہ وسلم دٮ۪ن یِمَن رٔتٮ۪ن اخلاقَن ہُنٛد پیغام وٕنکٮ۪نَس عالمَس تام واتناوُن. اَسہِ پَزِ باقٕیَن لوٗکَن تہِ اَمِچ نصیٖحت کَرٕنۍ. تُہۍ وٕچھِو رسوٗلِ اکرم صلی اللہ علیہ وسلم تِہِنٛدۍ اخلاق, تِہُنٛد پیغام, حقوٗقَن ہٕنٛدِس بارَس منٛز تِہٕنٛز یُس زَن یہِ محنت چھےٚ, یہِ مِشَن چھُ, سُہ کَمہِ اَندازٕ چھُ. پَتہٕ دِژ یِمو بیٛاکھ اَکھ مِثال, چوٗنٛکہِ اَتہِ نَسَن چھِ وۄنۍ گٔے یِم مُنتقل دوٚیمِس نۄقطَس کُن کہِ جہنَمَس اَندَر داخل گژھنُک یِم زَن زٕ بٔڑۍ وجہ چھِ, تِمَن اَندَر چھُ اَکھ وجہ, سُہ گٔے زبان, دوٚیِم وجہ چھُ سُہ گوٚو أکِس اِنسان سٕنٛز شرمگاہ. پَتہٕ کٔر یِمو زبانہِ ہِنٛدِس بارَس منٛز اَکھ مِثال پیش. زبٲنۍ ہِنٛدِس بارَس منٛز کوٚر یِمو واقعہِ معراجُک بیان, یَتھ منٛز تۄہہِ آسیو بوٗزمُت تہِ الحمدُاللہ. مےٚ چھِ پَتہ ییٚتِنَس چھِ واریاہ تِم سٲنۍ اصحاب یِم زَن واریاہ اِنشاء اللہ گۄڈٕ چھِ سٲری یِم زَن واریاہ یِم آیات یا احادیٖث چھِ گۄڈَے زانان, تَمہِ پَتہٕ چھِ کیٚنٛہہ تِم تہِ یِمَن عربی تہِ چھُ رۄب سٕنٛدِ فضلہٕ سۭتۍ واریاہ واقفیت. تہٕ یِمو یُس زَن زبٲنۍ ہِنٛدِس بارَس منٛز مِثال دِژ, سۄ دِژ یِمو معراجِچ مِثال, یَتھ منٛز رسوٗلِ اکرم صلی اللہ علیہ وسلم وٕچھ اَکھ جماعت اَکھ, تِم وٕچھِکھ تِمَن ترٛاموٗ نَم تِمَن لٲگِتھ, اَمہِ پَتہٕ وٕچھِکھ یِموٕے نَمو سۭتۍ تِم پَنٕنۍ بُتھِ زٕلان. جبریٖل علیہ صلاتُ وَسلامَن پرٛژھُکھ سوال کہِ یہِ کۄس جماعت چھِ, تِمو کوٚر یورٕ جوابَس اَندَر عرض کہِ یِم چھِ تِم لوٗکھ یِم زَن ییٚمہِ ساتہٕ تِم کلام کَران ٲسۍ تِم ٲسۍ یَتھ أسۍ وَنان چھِ لا اُبالی پَن یا غٲر مُبالات, یعنی لاپَرواہ, لاپَروٲہی منٛز ٲسۍ تِم آسان تِم کلامہٕ کَران یِمَن نہٕ تِم سَنان ٲسۍ, سٔنجیٖدگی ٲس نہٕ تِمَن اَندَر آسان کینٛہہ, یِم کلامہٕ کَران کَران ٲسۍ یِم واتان غیبَتَس پٮ۪ٹھ, اَمہِ پَتہٕ ٲسۍ تِم غیبَت کَران, غیبَت کہِ ذٔریعہِ ٲسۍ تِم لوٗکَن ہُنٛد ماز کھٮ۪وان. یعنی تُہۍ وٕچھِو سزا کیٛاہ چھُ, چوٗنٛکہِ قُرآنِ کٔریٖمَس منٛز چھُ وَننہٕ آمُت کٲنٛسہِ ہِنٛز غیبَت کَرٕنۍ چھِ کیٛاہ, تٔمۍ سُنٛد ماز کھیوٚن, سزا چھُ یی کہِ تُہۍ زٕلِو پنٛنٮ۪ن بٕتھٮ۪ن ہُنٛد ماز. یہِ چھُ سزا یُس زَن ہاونہٕ آیہِ معراجَس اَندَر رسوٗلِ اکرم صلی اللہ علیہ وسلم تِمَن لوٗکَن ہُنٛد یِم زَن لوٗکَن ہٕنٛز غیبَت آسَن کَران. یِتھ پٲٹھۍ توٚر اَسہِ فِکرِ کہِ اَمہِ زبٲنہِ ہُنٛد کوٗتاہ چھُ أکِس اِنسانَس مطلب خطرٕ, تہٕ پرٛٮ۪تھ کانٛہہ کلمہٕ یُس زَن یِمو تہِ فرمو, پرٛٮ۪تھ کانٛہہ کلام, پرٛٮ۪تھ کانٛہہ لفظ یُس اَکھ اِنسان کَرِ تٔمِس گژھِ پَتہ آسُن کہِ مےٚ چھُ اَتھ دیُن حِساب. یِتھ پٲٹھۍ کہِ سوٗرَتُ قافَس منٛز تہِ چھِ اللہ تعالیٰ فرمان ما یَلفِظُ مِن قَوْلٍ اِلّٰہ لَدَیْہِ رَقیٖبٌ عَتِید, کہِ اَکھ اِنسان اگر اَکھ کلام چھُ کَران, لفظ چھُ بولان, تٔمِس چھِ تَتھ آسان زٕ نِگہبان یعنی فرِشتہٕ یِم زَن تٔمۍ سُنٛد درٕج چھِ کَران. تہٕ اِسلیے یہِ زبان اَمِچ گٔژھۍ أسۍ رٲچھ کَرٕنۍ, یُتھ کہِ اَتھ بارَس منٛز لاپَروٲہی سۭتۍ گٔژھۍ نہٕ أسۍ جہنَمَس لایق بَنٕنۍ, رۄب بَچٲوِن اَسہِ سارنٕے تَمہِ نِش. اَمہِ پَتہٕ یُس زَن ژوٗرِم لفظ اَتھ منٛز آو, یعنی جہنَمَس گژھنُک یُس زَن دوٚیِم وجہ چھُ, سُہ گوٚو شرمگاہ. اَتھ بارَس منٛز تہِ کوٚر یِمو یہِ بیان ییٚتِنَسَن کہِ شرمہِ ہُنٛد معاملہٕ چھُ واریاہ اہم مُسلمانَس خٲطرٕ, تہٕ جوانَن کٔرٕکھ یِہوٚے نصیٖحت کہِ یوٗتاہ مُمکِن سَپدِ تیوٗتاہ گٔژھِو تُہۍ وقتَس پٮ۪ٹھ نِکھو کَرٕنۍ اہتمام, تِکیٛازِ تَمہِ کوٚر بیانٕے رسول صلی اللہ علیہ وسلمو کہِ یا معاشر شبا منِس تَتھا امیٖن کُمُل با اطفل یَتھ زوج, کہِ اے جوانو یُس تۄہہِ اَندَر نِکھُک طاقت چھُ تھاوان سُہ کٔرِن فوری نِکاح. اَمہِ پَتہٕ کوٚرُکھ تَمیُک فٲیدٕ تہِ بیان, تَمی سۭتۍ گژھِ تٔمۍ سٕنٛزَن أچھَن تٔمۍ سٕنٛزِ شرمہِ رٲچھ. اِسلیے گوٚژھ اَکھ اِنسان پَنٕنہِ شرمو حیاچ اہمیت سَمجِتھ جلدی سے جلدی نِکاح کَرُن. آ, اَتھ سۭتۍ فرمو رسول صلی اللہ علیہ وسلمو یہِ تہِ یُس زَن ییٚمیُک یِمو تہِ کوٚر تذکِرٕ کہِ اگر تُہۍ وَنہِ نِکاح کَرنُک طاقت کانٛہہ آسہِ نہٕ یا کانٛہہ رُکاوَٹ آسہِ حایِل, تیٚلہِ گٔژھِو تُہۍ روزٕ کَرٕنۍ اِختیار,
یہ حدیث شریف اس مس وم لم یس تطف علیہ بالصوم فانه له وجا یس نہ طاقت آسہ تھوان نکھوک یا کی رکاوٹ آس تمس تیس یت نہ نکاح سہ ہیک کرت جلدی سہ روزن روزہ دار تاز یہ روز امس امہ غرض خاطر کہ ام سند شرم و حیاس گھس گھن راج یہ گوس نا یہ آس اک طرف مسلمان بیس پان عبادات تران رت پن پان گزراوان مگر یپ شرم و حیا کس بارس مز آوار گرد یہ مسلمانس شوبان کی تمس ات بارس مز زی وت ون آم اخ وت گیس سہ کر نکاح اختیار یت کہ سہ گھ محفوظ دم گیس اگر تمس تر مز کی مشکلات آن تیل کر سہ نفلی روز اختیار یوت زن سہ یم زن شرمی ہند یم زن فسادات تمو فسادو نش گھ سہ محفوظ یہ اس گڈن خطبہ یس زن اس بوز اللہ تعالیٰ دین یمو نصیحتو سی اس فائدہ تلن توفیق امہ پتہ زن یہ دم خطبہ اس تر اندر چونکہ دم خطبہ عادت آسان مختصر گڈنکہ خطبہ نشن یس زن یمو تمہ انداز سہ کیچن منٹن اندر دت تر اندر تور مگر یمو تھی پاٹھ اللہ تعالیٰ سندو حمدو تو تعریفو سی آغاز امہ پتہ گوہی اللہ تعالیٰ سند وحدانیت رسول اکرم صلی اللہ علیہ وسلم ہند رسالت پتہ یس آیت یمو دمس خطبس اندر پھر یا الذین آمنوا اتقوا اللہ بیس سو نصیحت با ایمان تر کھوچو اللہ تعالیٰ وکونوا مع الصادقین بیزو پزیارن سیت روزان پزیارن سیت روزنے کی وار معاملات آسان تر مز گو اخ یہ کہ تھی گھو پوز ون کہ تھی بنو پزیارو مز دم گو یہ کہ پوز آسان ون تمن دیو ساتھ یہ پزرک تقاضہ تہ تو یتنس واٹ دیوان ات گڈنکس خطبس اندر اس یمو بیان کور زبانی ہند شر چونکہ زبان ہندو شرو اندر اک بوڑ بار شر سہ گو اپوز تو قرآن کریمس اندر سے تمہ نش ممانیت کرنا آم ممانیت کو طریقو اندر اخ یہ کہ اس ون کہ تھی روزو پزیارن سو ام پتہ کور پتہ یمو تقوا کن مزید مطلب بی کورک تقوا مضمون ٹچ یت مز یمو فرمو کہ مسلمانس خاطر کوتاہ دینی اسلامس مز احکام ہن اہمیت افادیت یعنی تمس حکم یم دن شریعتس اندر سے کر نم کامہ وغیرہ تو ام پتہ یم زن منع چس یم ممنوعات ونان مناہی ونان منکرات ونان تمن ہند کوتاہ خطرہ اکس انسانس خاطر نقصانات کوتاہ اس لیے گوس اک انسان اہتمام کر حکمن ہن تعمیل بیس اجتناب کر منہو نشن تو ات بارس اندر اس زن یہ پہ لاسٹس یتھ ونو کنکلوجن اس سہ اس یہ کہ ساروی کھت بہترین نمونہ ات سرسے بارس مز چاہے تقواج کات کرو دینداری ہن کات کرو جنت کی تمہچ کات کرو یا رتن اخلاقن ہز کات کرو اپنی رحمت کے سمندر میں اتر جانے دے اپنی رحمت کے سمندر میں اتر جانے دے بے ٹھکانہ ہوں ازل سے بے ٹھکانہ ہوں ازل سے مجھے گھر جانے دے اپنی رحمت کے سمندر